بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سیٚکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ چِکن یَکھٕنۍ۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بِلکُل پَسنٛد۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، ویٖڈیو کٔرۍزیو لایِک، شِیَر۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ أزِچ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ ییٚتہِ نَس چِکن نیُمُت، یہِ چھِ اَسہِ تھوٚومُت چھٔلِتھ صاف کٔرِتھ اَصٕل پٲٹھۍ۔ سیکنٛڈ چھِ اَسہِ نیُمُت زامُت دۄد۔ یہِ کۄکُر تھوٚو اَسہِ أکِس بانَس منٛز، اَتھ لوٚگ اَسہِ آبہٕ لیٖٹر 1۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ لیٚدرِ چَمچہٕ 1 ایڈ، نوٗن چَمچہٕ 1۔ أسۍ تھاوون وۄنۍ یہِ گیسَس پٮ۪ٹھ، یوٚتام اَتھ پھُکَر اَکھ زٕ لَگَن اَصٕل پٲٹھۍ۔ یَپٲرۍ نیوٗ اَسہِ بانہٕ اَکھ، اَتھ منٛز کَرو أسۍ بسم اللہ کٔرِتھ یہِ زامُت دۄد ایڈ۔ نوٗن چمچہٕ 1 تہِ کَروس ایڈ، دالچیٖن کلمہٕ اَکھ۔ شونٛٹھ پوڈر 1 چمچہٕ۔ بٲدیان پوڈر 1 چمچہٕ۔ بٕڈ ٲل اَکھ زٕ، سبز ٲل ژور، یِم تہِ کَروس ایڈ۔ رُہن پیسٹ 1 چمچہٕ۔ اَمہِ پَتہٕ کَروکھ أسۍ یِم اَصٕل پٲٹھۍ مِکس۔ أسۍ تھاوون وۄنۍ یہِ دانَس پٮ۪ٹھ۔ أسۍ دِمو اَتھ کنٹِنیوٗ یِتھَے پٲٹھۍ کھَلَن، یوٚتام اَتھ گرٛٮ۪کھ اَکھ کھَسہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، گرٛٮ۪کھ اَکھ کھٔژ اَتھ۔ یہِ والوُن أسۍ دانہٕ پٮ۪ٹھ پَتھر۔ کۄکرَس لوٚگ پھُکَر اَصٕل پٲٹھۍ۔ گَنٛڈٕ اَکھ چھُ اَسہِ تھوٚومُت چاپ کٔرِتھ۔ دانَس پٮ۪ٹھ تھاوو أسۍ پرٛیشَر کُکَر، اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ گَنٛڈٕ اَکھ اَتھ منٛز ایڈ۔ گَنٛڈٕ چھُ اَسہِ گولڈَن برٛاوُن کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ گوٚو گولڈَن برٛاوُن۔ أسۍ تُلوون وۄنۍ یہِ۔ أتھۍ تیٖلَس منٛز کَرو أسۍ کۄکُر ایڈ۔ کۄکُر چھُ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ گَنٛڈَن بَناوو أسۍ وۄنۍ پیسٹ۔ أسۍ پھِروون یہِ بیٚکہِ سایڈٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، کۄکُر گوٚو فرٛاے۔ أسۍ تُلوون وۄنۍ یہِ۔ سیم کَرو أسۍ یِتھَے پٲٹھۍ باقٕے کۄکُر تہِ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو فرٛاے، یہِ تُلون أسۍ وۄنۍ۔ یَتھ تیٖلَس منٛز اَسہِ کۄکُر فرٛاے کوٚر، سُے تیٖل کوٚر اَسہِ اَتھ ایڈ۔ پریشر کُکرَس منٛز تھوٚو اَسہِ اوٚڑ تیٖل، اَتھ منٛز کوٚر اَسہِ آب لیٖٹر اوٚڑ ایڈ، رُہن پیسٹ چمچہٕ اکھ تہِ کوٚرُس ایڈ، شونٛٹھ پوڈر اکھ چمچہٕ، گرم مسالہ، بٲدیان پوڈر، لیٚدرِ چمچہٕ اوٚڑ، نُن چمچہٕ اکھ۔ اَمہِ پَتہٕ کَرو أسۍ یہِ چِکن اَتھ منٛز ایڈ، یُس اَسہِ فرٛاے کٔرِتھ اوس تھوٚومُت۔ رۄنٛگ اکھ زٕ تہِ کَرہوس ایڈ، دالچیٖن کلمہٕ اکھ، سبز ٲلہٕ۔ أسۍ تھاوو وۄنۍ یہِ لِڈ سۭتۍ کور کٔرِتھ، دِموس وِسلہٕ زٕ۔ وِسلہٕ زٕ بعد کَرو أسۍ لِڈ اوپُن۔ ماشاء اللہ، چِکن چھُ گوٚمُت اَصٕل پٲٹھۍ سافٹ۔ اَمہِ پَتہٕ کَرو أسۍ یہِ چِکن یَتھ منٛز ایڈ۔ چِکن تہِ تہٕ گریوی تہِ کَرو أسۍ أتھۍ منٛز ایڈ۔ یہِ کَرون أسۍ وۄنۍ اَصٕل پٲٹھۍ مِکس۔ گنٛڈن یُس اَسہِ پیسٹ بنوو، یہِ تہِ کَرہوس ایڈ۔ پُدیٖنہ پوڈر چمچہٕ اکھ تہِ کَرہوس ایڈ۔ کَرو یہِ مِکس۔ أسۍ تھاوو وۄنۍ یہِ دانَس پٮ۪ٹھ۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ اَتھ گٮ۪و چمچہٕ اکھ ایڈ۔ أسۍ تھاوو وۄنۍ یہِ 10 مِنٹَن لِڈ سۭتۍ کَور کٔرِتھ، یوٚتام یَکھٕنۍ تہٕ چِکَن اَصٕل پٲٹھۍ تیار گژھِ۔ 10 مِنَٹ گٔژھِتھ تُلو أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، یَکھٕنۍ تہٕ چِکَن چھُ بِلکُل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی وۄنۍ کُنہِ تہِ لحاظ پسنٛد آسِوٕ آمٕژ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ سیکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔